جموں کشمیر لداخ ہماچل مز تہ خیر مقدم بس منیر حسین ہرا آز کرو اس کت تمن بچن ہند یم سپیشلی ایبلڈ یمن جسمانی طور خاص ونان یم بچ یم تہ سماجس مز سانے سماج حصہ اخ تم سماجس مز یت پہ آز اور دور انسان آسان اور دور بچ تم تمن ہند سر برابر یم سماجس مز برابر حصہ تاوان مے پہ تم دے تصویر وچان یمن بچن مز کچھ صلاحیت آسان آج اس یت یمن خطر اخ ادارہ قائم کرنے آئی کھول کڈز ورلڈ ناو یت پہ یم بچ جسمانی طور خاص تھی وچو کت پہ پنس صلاحیت ہند مظاہرے کران ونکس مختلف فن ونکس فنکاری ونکس کران مختلف چیز بناوان یمن ہز اہمیت ادارہ یت ام موجود قائم کرنے یتس یتھے پن ہنر مندی پن صلاحیت اس بناوان چیز بناوان صبح باضابطہ ہکن صبح سیل کر تو ان ہسا ہکن کنت یپر تہ ہاں کی تصویر یمو بچو کچھ پن صلاحیت ہم وچو تھی کت پہ یمو بچو پن صلاحیت کرم یعنی پن صلاحیت مظاہر کورمت ونکس یعنی کت پہ مختلف نقاشی ذریعہ مختلف چیز بنائم یعنی ان بچہ توے خاص ان سماج حصہ اخ سان سماجس من بچن آسان ریسپیکٹ کرن ان بچن اس تیوتہ عزت دن عزت احترام دن یت پہ اس عام طور دن یعنی ان بچہ ونکس یہ کوشش کران پنہ صلاحیت پن ہنر اس نبر کڑت سم وچان ہاان صبح ہکن پن پوس امن صلاحیتوں ست حاصل کرت یت پہ تھی ونکس تم تصویر مز وچان کت پہ مختلف چیز بناوان یعنی صبح ہکن اس ادارہ یت ماگمس مزہ قائم آو کر یت مز ہکن صبح اہم اہم چیز ہکن سیل گھت یت سیل پہ ہکن لوگ ہیت یعنی اس ات پوس سہ لگ امن بچن پانس ضرورت تحت ناظرین یت کڈز اس ادارہ یت قائم آو کر امچ آنر اس میڈم یتس ان سب کرو بلکی جی سب بلکی جی تھی گھنٹہ مبارک بادی ہند تھی مستحق تم سپیشلی ایبلڈ بچ ونکس ان خطر کرو تھی یہ پہل یہ ادارہ کرو قائم زن ہوں صبح ٹیلنٹ سہ ہو نبر کڑت تو ونکس تم چیز بناوان تھی صبح سیل گھس ان بچن ہن چیز بناوان سہ لگ صبح پوس امن تو کت پہ او تو یہ خیال زر ان بچن خطر یہ ادارہ قائم تو مزید کیا روز تم بچہ برہ کن پکن خیر مبارک اور تہد شکریہ کہ تھی آو یوتنس تاکہ یہند یہ ٹیلنٹ اس قدم تل کہ یہند ٹیلنٹ اس یہند ہنر یہ گھس برہ کن یون تاکہ ان تھی لکھ وچن کہ نہ ان مز تہ تیت ہنر اللہ تعالیٰ ہن دیتمت اس کے برہ کن تھاون لائق یت سراہنچ واریاہ ضرورت چھ تو یہ کڈز ورلڈ اس یہ کڈز ورلڈ یتن سینٹر چھ یہ روز نہ صرف پلیٹ فارم اخ شو روم یا کہ ٹوائزن ہند بلکہ روز ان خطر یہ پلیٹ فارم تاکہ یہند چیز یہند یم بناوان چھ یم کرافٹ چھ کران پینٹنگ چھ کران کھت کران کروکس پریزنٹ برہ کن اور پوس تم لاگو اس واپس اہندی بہبودی خطر اہندی بجائی خطر اہندی پڑھنے خطر اہندی مستقبل خطر امن پہ بالکل ناظرین تھی بوزو کت پہ تم ٹیلنٹ ہاان صبح تک پوس ان سیل گھس ان تو سی ان خطر استعمال کر تھی تھی کران وز وز پہل تہن تہ جاری تو مختصر ورنہ کیا تاثرات روزن تہند کتا اصل پروگرام یہ بچن ہند یہ تاکہ اہم یہ ٹیلنٹ یہ بالکل بالکل ات کن تھی پان تہ ون کہ بیسکلی مین مقصد سون کہ یسان لکن ہاؤن کہ اس اللہ تعالیٰ ایبڈ سپیشلی ایبڈ ونان بچہ پز پہ یہ مز کا ٹیلنٹ آسان یہ ٹیلنٹ شو کاس کر سون مین مقصد مدا تو مقصد یہ بچن اس ٹیلنٹ تھی پتہ کن وچان کہ کس چیز بنانت اس عام نفر یل وچان تمہیں گا رائے شاید اللہ تعالیٰ ما کا ناانصافی کر مگر یہ کہین سپیشل چلڈرن امہ موجود ونان کہ اللہ تعالیٰ سپیشل آسان تھمت ان ٹیلنٹ آسان تھوت کن میڈم مے بروٹ ون صحیح کہ اس تہ پوسو چیزو بناون چیز یل کھان بچہ کھان سٹوڈنٹ وغیرہ نی اس تہ پوس تمہیں پہ یہ سہ پوسہ تو گرین کشمیر ریولیوشن پنہ طرف تھی یہ مدد اس تام آپ بچن ہند اگر کھانا چیز بناوان پہ بچہ یور سہ چیز ہاں یم تہ تمک پوس یون گرین کشمیر ریولیوشن کر پنہ طرف تو تک مز کی ایڈ سہ لاگ یہ بلائے خطر بیہ یہ بہبود خطر یسان ون کہ لکن تہ یہ ٹیلنٹ ہاؤن
یمن بچن من چھ پج پٹ کانت کان ٹیلنٹ یوس اس یتن یمن پلیٹ فارم سا انت تاکہ لوکن تہ ہاو بیگس باقی بچن تہ یم باقی بچ چھ یم نارمل بچ سن چھ تمن تہ تاری فکر یل تہ مس تم گل ملن پان ون تہ ضروری چھ ٹیلنٹ کو ایکسچینج گس سو چھ واریہ زیادہ امپورٹنٹ کر یہ کہ ادار قائم تہ کیا روز مزید پہل ات ادارس مس یمن بچن بروک پکڑاون شکریہ تہند تہ آئی یتن کہ تہ ہو یہ ہنر پنس یت چینل کی وسادت کے تحت اس تہ سن کوشش گرین کشمیر یہ کوشش زہد ہنر اس پن سن اسپیشل بچہ کن حقد مانتو تھی سماج میں نیگلیکٹ کر مگر ان تیت ہنر تھی وچو یت پارٹسپیٹ کور شفقت ریبلٹی سینٹر یت زن کی بچہ تیت نمونات چیز بنانا آج کور کڈزین تو گرین کشمیر ریولیوشن پان ون تعاون یمو دپ زیسا کرو تیت اخم تیت ادار قائم یت من سان بچن ہند سوری ہنر سہ انو پلیٹ فارمس پہ یہ بنانا پن پن الگ الگ مختلف چیز یم یتنس سیل تہ روزو کر دمو موقع پن ہنر زن مزن اندر ونو زن ہنر سہ نبر کڑن سہ ہاو قومس ہاو بچہ یعنی پن ہنر پن صلاحیت ہاان یت ضرورت امی کت اسپیشلی ایبلڈ بچہ جسمانی طور خاص آسان اہند صلاحیت اہند ہنر سہ نبر کڑن سہ ہاؤن دنیا بروہ کن بیان اہم صلاحیتن سہ ود بو دن تو سہ وقت ضرورت تہ لکن پہ تی بچہ بروہ کن انن بچن پہ اخ پلیٹ فارم فراہم کرن ڈی وکس پروگرامس تین اجازت آداب